باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ بچو، سون موضوع چھُ کٔشیٖر، جماعت چھِ نٔیمہِ ہٕنٛز۔ وٕچھ اَسہِ، راتھ پوٚر اَسہِ کٔشیٖر، اَمِکۍ مۄختصر جواب چھِ لیکھٕنۍ اَسہِ، سوالن ہٕنٛدۍ جواب۔ سوال نمبر 1 چھُ، شٲعرن کیٛازِ چھُ ووٚنمُت زِ کٔشیٖر چھِ لولہٕ ساگر تہٕ ترٛیشہِ آگُر؟ جواب چھُس، کٔشیٖرِ منٛز چھِ اِنسان دوستی تہٕ مِلژار۔ یہِ چھُ یارن تہٕ دوستدارن ہُنٛد وطن۔ ییٚتہِ چھِ دٔدمٕتۍ صاف و شفاف آبہٕ سۭتۍ تراوتھ پھیران۔ اَوَے چھِ شٲعرن کٔشیٖرِ لولہٕ ساگر تہٕ ترٛیشہِ آگُر ووٚنمُت۔ سوال نمبر 2 چھُ، شیخہِ شُکۍ تہٕ للہٕ واکھ کیٛاہ چھِ گاشراوان؟ جواب چھُ، شیخہِ شُکۍ تہٕ للہٕ واکھ چھِ اِنسٲنی روح گاشراوان۔ سوال نمبر 3 چھُ، شٲعرن کیٛاہ دعا چھُ کٔشیٖرِ باپتھ موٚنگمُت؟ جواب چھُ، شٲعرن چھِ کٔشیٖرِ مۄختہٕ گوہر ؤنِتھ یہِ دعا موٚنگمُت زِ اَتھ پوشن پنُن انہار تہٕ وٲنٛس۔ اَتھ پوشن پنُن انہار تہٕ وٲنٛس۔